یتھے پٲٹھۍ حرام لباسو منٛز چھُ اکھ سُہ لباس سُہ تہِ یُس انسان تکبر کِس بنیادس پٮ۪ٹھ لاگہِ، یعنی یتھ منٛز تٔمِس تکبر آسہِ مقصد، لُکھ حقیٖر زانٕنۍ، لُکھ حقیٖر ظٲہر کرٕنۍ، یا لُکن ہاونہٕ خٲطرٕ اگر کانٛہہ لباس لاگہِ، یہِ لباس تہِ چھُ حرام. یہِ گژھِ یاد تھاوُن، یُس یہِ متکبرانہ تکبرُک یہِ چھُ انتہٲیی خطرناک معاملہٕ. تکبرانہ چال، تکبرانہ حیات، تکبرانہ مزاج، ہر کٲنٛسہِ وۄتھُن بِہُن، گفتگوٗ کلام کرُن، لباس لاگُن، کانٛہہ تہِ کٲم یتھ منٛز کِبر گژھِ ظٲہر، تکبر آسہِ انسانس، یہِ چھُ بڑیو گۄنہو اندر. یہِ گژھِ یاد تھاوُن، اللہ تعالیٰ ہن چھِ اتھ سختی سان منع کوٚرمُت. اور اتھ سلسلس اندر چھُ زبردست وعید آمُت قرآن کریمس اندر، احادیث مبارکن اندر تہِ. لہذا تکبرانہ چال، ڈال، لباس، امِچ کرِ اکھ انسان احتیاط. قرآن کریمس اندر چھُ رب العالمین فرماوان لقمان علی نبینا، لقمان حکیٖم لقمان ییٚمہِ ساتہٕ پنٕنِس فرزندس اوس نصیحت کران، تِم واریاہ نصیحتو منٛز ٲس اکھ نصیحت یہِ تہِ، ولا تُصعِر خدک، ولا تُصعِر خدک للناس، کہِ اے میانہِ گوٚبرا، لُکن برونٛہہ کَنۍ ٲسۍ زِ نہٕ تکبر کہِ وجہ سۭتۍ بُتھ پھیران کینٛہہ، ژےٚ آسہِ یوٗت گوٚمُت ژٕ آسن لُکن سۭتۍ کتھٕے کران. ولا تُصعِر خدک للناس، لُکن نِش ٲسۍ زِ نہٕ بُتھ پھیران کینٛہہ، یعنی مقصد چھُ یہِ کٲنٛسہِ اِنسانَس دَپان یہِ چھُ لُکن سۭتۍ کَتھٕے کران، خصوٗصن غریٖبن سۭتۍ، کمزورن سۭتۍ، کم یِمن کم معاشرس اندر کم سٹیٹس وٲلۍ لُکھ آسان چھِ، غریٖب لُکھ چھِ آسان، یہِ چھُ وَنان مےٚ کیاہ أمِس سۭتۍ کَتھ کَرٕ. اَتھ کوٚر منع قرآنِ مجیٖدن آیہِ لُکمان، اللہ تعالیٰ سٕنٛدِ لُکمان سٕنٛز یہِ کَتھ پَسنٛد، کہِ اَمہِ پَتہٕ فرماوان چھِ لُکمان پَنٕنِس فرضن، وَلا تُصعِر خدک للناس، لُکن برونٛہہ کَنۍ ٲسۍ نہٕ بُتھ پھیران تکبر کہِ وجہ سۭتۍ، تکبر سان ٲسۍ نہٕ لُکن نِش بُتھ پھیران کینٛہہ. اور ولا تمشی فی الارض مرحا، نہ ٲسۍ زٔمیٖنس پٮ۪ٹھ تکبرانہ چال سان پکان، تکبر ٲسۍ نہٕ پکنس منٛز اختیار کران کینٛہہ. ان اللہ لا یحب کل مختال فخور، کیازِ کہِ اللہ تعالیٰ چھُنہٕ پسنٛد کران مغرور انسانس تہٕ تکبر کرن والٮ۪ن انسان، مغرور انسانس تہٕ تکبر کرن والٮ۪ن انسانن چھُنہٕ اللہ تعالیٰ پسنٛد کران. یِتھے پٲٹھۍ چھُ رب العالمین قرآنِ کریٖمس اندر فرماوان ولا تمشی فی الارض، ولا تمشی فی الارض مرحا، کہِ زٔمیٖنس اندر نہ سا ٲسۍ ییٚلہِ تُہۍ پکان ٲسِو، ییٚلہِ تُہۍ پکان ٲسِو پننہِ کانہِ ٲسۍ زیو نہٕ تھزراوان کینٛہہ، کانہِ تھزرٲے تھزرٲے اور زورٕ قدم ترٲے ترٲے، یِتھ پٲٹھۍ ٲسۍ زیو نہٕ زٔمیٖنس اندر پکان کینٛہہ، کیازِ رب العالمین فرماوان تُس یُس پکنٕچ چال چھے، کیازِ انک لن تخرق الارض ولن تبلغ الجبال طولا، رب العالمین فرماوان کہِ نہ گژھِ تِتھ پٲٹھۍ پکُن یتھ تکبرس منٛز، کیازِ چھِ گژھان انسان چھُ کانہِ کھالا کھوٚت، بیٚیہِ چھِ قدم ترٛاوان بَڑٕ زور سامَن. رب چھُ فرماوان اِنَّكَ لَن تَخْرِقَ الْأَرْضَ، چانہِ یہِ زورٕ زورٕ قدم ترٛاونہٕ سۭتۍ ہٮ۪کَکھ نہٕ ژٕ زٔمیٖنَس ژھید کٔرِتھ کینٛہہ، اَتھ گژھِ نہٕ زٔمیٖنَس اَمہِ سۭتۍ گٔد کینٛہہ چانہِ اَمہِ زورٕ زورٕ پَکنہٕ سۭتۍ، اور پَنُن پان تھزراونہٕ کانہِ تھزراونہٕ سۭتۍ وَلَن تَبْلُغَ الْجِبَالَ طولا، پَنُن پان کوٗتاہ تہِ تھزراوَکھ ژٕ ہٮ۪کَکھ نہٕ پہاڑن ہِنٛدِس تھزرَس وٲتِتھ، ژٕ تکبرانہ مِزاج، اَتھ چھُ منع کوٚرمُت رب العالمینن. اور رب فرماوان ولا تکونوا کالذین خرجوا من دیارہم بطرا وریاء الناس، سورہ انفال اندر فرماوان رب العالمین کہِ لہسا تُہۍ ما بٔنِو تِمن لُکن ہِنٛدۍ پٲٹھۍ یِم گرو منٛز نیران چھِ بطرن، یعنی تکبر، تِم ہسا چھِ لُکن حقیٖر زاننہٕ خٲطرٕ نیران، لُکن ہسا دِمو أسۍ آر، تکبرانہ چال چھِ اختیار کران، اور وراء الناس، بیٚیہِ لُکن ہاونہٕ خٲطرٕ، تِمن لُکن ہِنٛدۍ پٲٹھۍ ما بٔنِو، بٔلکہِ اَتھ مُقابل چھُ آمُت وَننہٕ کہِ یِم مومِنیٖن چھِ تِم ییٚمہِ ساتہٕ زٔمیٖنَس اَندَر چھِ پَکان، وعباد الرحمٰن الذین یمشون علی الارض ہونا، رب فرماوان میانٮ۪ن بَندَن ہُنٛد صِفت چھِ یہِ، ییٚلہِ تِم زٔمیٖنَس اَندَر پَکان چھِ
تم آجزی تو انکساری سان پکان تمہن اندر تکبر آسان کی یم چھ اسہ اسلام ہچنمت آداب اخلاق اور تکبرانہ اس مزاج یہ یوت کہ یہ گناہ بلکہ یہ اکس انسان جہنمس مز وات سبب بنان بلکہ بڑو سببو مز حضرت علقمہ رحمت اللہ علیہ یہ حدیث کران بیان حضرت عبداللہ بن مسعود رضی اللہ عنہ نش عبداللہ بن مسعود رضی اللہ عنہ کران بیان فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو لا يدخل الجنة من كان في قلبه مثقال حبة من خردل من القبر نبی صلی اللہ علیہ وسلم فرمو سو شخص گژھ نہ ہرگز جنت اندر داخل سو شخص گژھ نہ جنت اندر داخل یم سندس دلس مز ذرا برابر تہ تکبر آس یم سندس دلس مز ذرا برابر تہ تکبر آس تیوت انسان گژھ نہ جنت اندر داخل کی لہذا یہ کبر تو تکبر امس انسانس کوکن واتن جہنمس کن اور یہ بڑو گنہو نش اور حدیث اندر آمت رسول اللہ اسم کور بیان اللہ تعالیٰ فرمان کہ الکبر ردائی کہ تکبر اس بڑائی یہ مین چادر اللہ تعالیٰ فرمان بڑائی مین چادر اس یہ چادر مے نش چھین کوشش کر سہ لگان بہ جہنمس اندر تم سن ٹھکان جہنم لہذا یہ انسانس اندر گھس نہ کن قسم تکبر اور یوت تام معاملہ رود لباس لباسس اندر تکبر آسن لباسس اندر لباس لاگنس مز ات مز انسان تکبر اختیار کر یا متکبرانہ لباس اختیار کر امہ نش شریعتن سختی سان منع کرم